ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست دُکھ بَرٕ واقعہَس مُتعلِق کَتھ کَرَن وٲلۍ، یُس زَن سَپدیو ڈِسٹرکٹ بارہمولاہَس منٛز۔ یعنی دوستو، ہسبنڈ وایف یِم شۄنٛگۍ ژیٖرۍ تہٕ صُبحٲے ٲسۍ یِم دۄنوَے گُزریمٕتۍ، یعنی یِم ٲسۍ نہٕ یَتھ دُنیاہَس پٮ۪ٹھ روٗزمٕتۍ کِہیٖنۍ۔ ٲخِر یِمَن سۭتۍ کیٛاہ مسلہٕ سَپدیو، یہِ ویٖڈیو کٔرۍزیو اینڈَس تام واچ، کیٛازِکہِ خۄدا رٔچھِنۍ یہِ گژھِ نہٕ بیٚیہِ کٲنٛسہِ سۭتۍ تہِ سَپدُن۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو دوستو، أسۍ کَرو یہِ ویٖڈیو سٹارٹ۔ ہاں دوستو، یہِ واقعہ سپدیو ڈِسٹرکٹ بارہمولاہَس منٛز، یعنی ہسبنڈ وایف تِم شۄنٛگۍ ژیٖرۍ پننہِ گرِ۔ مگر دوستو، یِمن کیٛاہ اوس پتہ اَسہِ سۭتۍ کیٛاہ گژھن وول چھُ؟ یِمو اوسُکھ اکھ روٗم ہیٖٹر تھوٚومُت گرِ یَلَے، ییٚمہِ سۭتۍ کینٛہہ گیس گوٚو پروڈیوس تہٕ یِم چھِ ٲسمٕتۍ راتَس شۄنٛگِتھ۔ یِمن کیٛاہ پتہ اوس اَسہِ چھِنہٕ صُبحٲے وۄتھنُے۔ یُس یہِ روٗم ہیٖٹر چھُ اوسمُت کمرس منٛز لگٲیِتھ، اَمہِ سۭتۍ چھُ گوٚمُت گیس پروڈیوس۔ یورٕ آسہٕ دارِ تہِ بنٛد دوستو، یِم چھِ گٔمٕتۍ گۄڈٕنیتھ بے خۄد۔ کمرس منٛز چھُ واریاہ گیس گوٚمُت پروڈیوس، یعنی دوستو، یِم چھِ ٲسمٕتۍ صُبحٲے تام دۄنوَے گُزریمٕتۍ۔ ویٖڈیو بناونُک مقصد چھُ، یعنی بٲے سٕنٛدِ طرفہٕ چھُ تۄہہِ اکھ رِکویسٹ، مہربٲنی کٔرِتھ، آز چھِ تۭر، سٲری چھِ لگاوان کمرو منٛز روٗم ہیٖٹر۔ نِندٕر ترٛاونہٕ برونٛٹھ گژھِ گۄڈٕنیتھ روٗم ہیٖٹر بنٛد کرُن، کیٛازِکہِ دوستو، اَسہِ چھِ سونٛچان وۄنۍ کرو بنٛد، پتہٕ چھِ اَسہِ سونٛچان 5 مِنٹ گٔژھِنۍ، پتہٕ کرو أسۍ بنٛد، یوٚتام مُشِتھ چھِ گژھان، نِندٕر چھِ پٮ۪وان اَتی۔ تہٕ دوستو، یہِ ہیٚکہِ اَسہِ خٲطرٕ خطرٕ بٔنِتھ۔ باقی اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔